come in, sir? Yes, come in. Good morning, sir. Good morning बेटा। सर, प्रिंसिपल सर किधर है? वो बेटा आज नहीं आए हैं। सर, मुझे छुट्टी चाहिए 7 दिन की। 7 दिन के लिए? हाँ सर। क्यों छुट्टी चाहिए बेटा आपको? सर, 4 दिन बाद मेरा बर्थडे है और मुझे घर वालों के साथ सेलिब्रेट करना है। आपका बर्थडे आने वाला है? हाँ सर। तो लीव कहाँ है बेटा? Sir, leave. एक मिनट, मैं लीव चेक करता हूँ। चलो ठीक है बेटा, जाओ आप। Thank you, sir. Celebrate करो बर्थडे। आपका बहुत बहुत शुक्रिया। ओके बेटा, कोई बात नहीं। A few minutes later. Tahir صٲبَس تہِ چھُ پگاہ بٔرٕتھ ڈے۔ مےٚ چھا پتہ یہِ یَتھ بٔرٕتھ ڈے یَس پٮ۪ٹھ گَرٕ۔ فون ما کَرِ ہا نَے؟ تٔمۍ کَریٛاو فون، دوٚپُن بہٕ ووتُس گَرٕ نزدیٖک۔ سُہ آسہِ شاید پگاہ۔ پگاہ آسہِ ہا؟ آ، شاید۔ اے، کیٛاہ آو؟ السلام علیکم۔ ساحل صٲب، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ ہا؟ آ، بیٚیہِ؟ بس۔ ٹھیٖک چھُکھا لگے، اَصٕل پٲٹھۍ چھَکھا؟ مےٚ اوس بیٚہہ، اور گوٚمُت مگر۔ بیٚیہِ اوس کیٛاہ اَصٕل پٲٹھۍ؟ نہ، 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 رَٹ، نہ، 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 رَٹ۔ فِٹ پٲٹھۍ۔ بس دُعا۔ بیٚیہِ اوس کیٛاہ اَصٕل پٲٹھۍ؟ ٹھیٖک۔ أسۍ ٲسۍ چٲنِسٕے اِنتظارَس۔ ژٕ آسَکھ تھوٚکمُت، مےٚ باسان ژٕ تَر تام اَپور، کر تام آرام، ژٕ آسَکھ تھوٚکمُت، بیٚیہِ چےٚ چاے دانا۔ اَدٕ، اَدٕ نیر۔ اَدٕ نیر، نیر پنٛنِس کَمرَس منٛز۔ وۄتھ، وۄتھ، ژٕ کر چاے کپ أمِس، یہِ چھُ تھوٚکمُت ساحل صٲب۔ آ، بہٕ بَناوٕ چاے کپ ساحل صٲبَس۔ آز آو واریاہ کٲلۍ ساحل صٲب، آز چھُ بوٚڑ دۄہ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ اَہَن حظ، آ، ٹھیٖک پٲٹھۍ۔ ٹھیٖک پٲٹھۍ؟ آ، بس دُعا۔ سَکھ اوسُم چون فِراق، مےٚ بوٗزُم آز چون فِراق، پرنسپل اوس دِژٕم چانہِ موٗجوٗب۔ وَلہٕ سا، ٹھیٖک پٲٹھۍ؟ ٹھیٖک پٲٹھۍ۔ چانہِ موٗجوٗب دِژٕم پرنسپل چھُٹی۔ آ، ژٕ کیٛاہ ٹھیٖک پٲٹھۍ؟ آ، ٹھیٖک چھُ۔ اَپٲرۍ پیوٚو شاکھ یوٗرۍ، ییٚمہِ سۭتۍ کیک چھِ ژَٹان۔ یہِ کیٛاہ حظ چھُ؟ یہِ چھُ شرٛاکھ۔ تَلہٕ ٹٲٹھۍ صٲب پوشِتھ لَمنَس۔ سُہ چھُ پٔتمہِ 7 پیٖرِ پٮ۪ٹھ یِوان۔ Happy birthday to you. Happy birthday to you. تھاو سُہ۔ تَلہٕ حظ چمچہٕ دِ اَکھ یُکنُے۔ چمچہٕ۔ یارن کھٮ۪ناو اکھ پیٖزا۔ کوٗتاہ کَمٕے ہا؟ کیک چھُ اوٚنمُت زبردست، یہِ کَتہِ چھُ اوٚنمُت؟ کیٛاہ چھُکھ وَنان دٔلیٖل؟ تیٚلہِ کَرو سیلِبریٹ پَرٕ اَکھ، ہاں؟ لگا سانگ ہنا۔ سانگ چھا لگاوُن؟ یوٗٹیوب جی، جنم دن کا سانگ کون سا ہے؟ آج تو پارٹی جب تک پھٹے، ناچ پجامہ پکڑ کے پھٹے۔ Come in, sir. Yes, come in. Good morning, sir. Good morning बेटा। सर, मुझे छुट्टी चाहिए, सर। किस लिए बेटा? सर, मेरा बर्थडे आ रहा है, सर। बर्थडे आ रहा है? हाँ, सर। चलो ठीक है। यहाँ पे नहीं मना सकते हो? नहीं सर, घर वालों के साथ अलग मज़ा है, सर। अच्छा, घर वालों के साथ? पापा है वहाँ। चलो ठीक है। लीव लाए हो? हाँ सर, लाया हूँ। ज़रा दिखाना। अच्छा, कोई बात नहीं बेटा, निकलो आप। Thank you, sir. चलो ठीक है। A few minutes later. ژٕ کیٛاہ وٕچھان یہِ؟ ہے، بہٕ وٕچھان کٲشُر ڈرامہ۔ یہِ کیٛاہ کٲشُر ڈرامہ چھُ؟ یہِ چھُنہ کٲشِر برادٔری۔ ماورٕ کہِ تِم شاٹہٕ گُنٛڈ بالٲکۍ یِم ویٖڈیو بَناوان چھِ۔ اچھا، یِم تِم شاٹہٕ گُنٛڈ بالٲکۍ چھِ روزان؟ أکی مام، زوٗر شود، بیٚیہِ کُس تام شود۔ تۄہہِ کیٛاہ ڈرامہ چھُ؟ یِم حظ چھِ زبردست، مےٚ باسان ژٕ کر یِہُنٛد چَنَل سبسکرایب۔ یِم چھِ واریاہ بہتریٖن اَصٕل ویٖڈیو بَناوان۔ مےٚ باسان بہٕ کَرٕ یہِ چَنَل سبسکرایب۔ یہِ چھُ اَصٕل ویٖڈیو۔ اللہ کر مےٚ سبسکرایب۔ آ، اَصٕل۔ بیٚیہِ کر یِمَن یَسَن پَسنٛد کر بیٚیہِ یہِ۔ باقٕے سارنٕے۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرا، ٹھیٖک چھُکھا؟ آ، ٹھیٖک پٲٹھۍ۔ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ؟ آ، بس ٹھیٖک۔ بہٕ اوسُس چٲنۍ اِنتظار۔ گوٚبرا، بیٚیہِ ٹھیٖک؟ آ، بیٚہہ یوکُن، بیٚہہ، بیٚہہ۔ بیٚہہ پتھر۔ گوٚبرا، بیٚہہ۔ بیٚیہِ بوزنٲیِو تُہۍ، تُہۍ چھِو ٹھیٖک پٲٹھۍ، ٹھیٖک پٲٹھۍ؟ بیٚیہِ اوس تۄہہِ اَصٕل پٲٹھۍ؟ آ۔ گوٚبرا، ژٕ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ ٹھیٖک صٲب، کیٛاہ وَنَے ژےٚ بہٕ؟ ٹرٛینہِ منٛز اوسُس پَکان۔ أکہِ ساتہٕ 51 ٹٲرَن گوٚو أکِس ساتہٕ پنٛچَر۔ اوہ، اوہ۔ گوٚبرا، جہازَس منٛز کیٛازِ آوُکھ نہٕ؟ امی جی، کیٛاہ وَنَے ژےٚ بہٕ، بیٚہمہٕ ہا جہازسٕے منٛز، مگر روڈ اوس خراب، تَتھ ٲسۍ دۄب گٔمٕتۍ۔ اچھا، ژٕ ہیٚکھ نہٕ روڈ پٮ۪ٹھ پٔکِتھ کینٛہہ؟ نہ، کَتہِ کِہیٖنۍ نہٕ۔ تُہۍ ؤنِو تُہۍ مےٚ، میٛانہِ بٔرٕتھ ڈے اِنتظامہ وِنتظامہ کینٛہہ ہے، راتھ ہا کوٚڑ مےٚ 2 لَچھ رۄپیہِ بینکہٕ منٛز۔ گوٚبرا، آ، تیٚلہِ گوٚو مےٚ چھِ پتہ، مےٚ چھِ پتہ، ژےٚ آسہِ سکوٗل بٔرٕتھ ڈے، پگاہ چھُے ژےٚ سکوٗل بٔرٕتھ ڈے۔ اَسہِ چھُ سُہ اِنتظام کوٚرمُت، ژٕ مہٕ رَٹ کانٛہہ ٹٮ۪نشَن، ژٕ تھاو پنٕنٮ۪ن فرٛٮ۪نٛڈَن تھاو فون کٔرِتھ ژٕ۔ مگر سپیشل أنۍ ہے، ژٕ مہ ہےٚ ٹٮ۪نشَن، تھٔنۍ تَتھ آسہِ تھٔنۍ تہٕ بیٚیہِ آسہِ تیٖژاہ گٔنۍ سۄ ژٕ ہیٚکَکھ نہٕ سوٗنٛچتھٕے۔ پَتہٕ گوٚبرا، ژٕ آسَکھ تھوٚکمُت، نیر تَل کَمرَس منٛز پانَے توٗرۍ چاے، ہا؟ اَدٕ کورٮ۪ن سۭتۍ أنۍ زِ۔ مےٚ دوٚپ نظمَس کورِ دِژ سۭتۍ۔ ٹھیٖک حظ چھُ، اَدٕ، اَدٕ، نیر۔ مےٚ باسان، بہٕ بَناوٕ چایہِ کَپ أمِس خٲطرٕ، ہا؟ نیر، نیر، نیر۔ اَدٕ، اَدٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، ہے، بس ٹھیٖک۔ ٹھیٖک۔ پاپہٕ چھا ٹھیٖک؟ پاپہٕ تہِ چھِ ٹھیٖک۔ ژٕ چھُکھ ٹھیٖک پٲٹھۍ؟ اَوا، ٹھیٖک۔ ٹھیٖک پٲٹھۍ؟ بس ٹھیٖک پٲٹھۍ، بس ٹھیٖک۔ گوٚبرا، مٔمی چھِوا ٹھیٖک؟ بس دُعا۔ ہے، کَتہِ چھُ؟ آ۔ خۄش چھَسا ٹھیٖک؟ خۄش چھَس تیز۔ Happy birthday to you. Happy birthday to you. تَل سا یہِ چمچہٕ دِ اَکھ یُکنُے۔ Nice, nice, nice. مَزٕ چھُ بَڑٕ جان مگر یَتھ، ہاں؟ تَل سا یُکنُے اَن اَکھ یہِ چونٛٹھ۔ بَل، بَل۔ رَٹ سا چونٛٹھ، ہے۔ بابراوے بہٕ ژےٚ۔ کَمٕے بابرٲیزِ، کَمٕے۔ بَس، کَمٕے تیوٗتاہ۔ یہِ کیٛاہ پروگرام چھُ یہِ؟ بَس، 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 بَس۔ تھاو سا، تھاو سا۔ مۄکلیو یہِ کیٛاہ؟ لگا سانٛگا اکھ۔ تیٚلہِ لگاوو بہٕ سانٛگ، لگاوا سانٛگ؟ سانٛگ لگا۔ پٔکِو سٲری أکِس سایڈٕ، ؤلِو۔ پٔکِو، پٔکِو۔ May I come in? Yes, come in. ارے شٹ یار، آج بھی یہاں یہ وائس پرنسپل سر ہے یار۔ پتہ نہیں پرنسپل سر کہاں ہوتا ہے۔ چلو جاتے ہیں آج۔ Good morning sir. Good morning بیٹا۔ سر، پرنسپل سر کہاں ہے؟ بیٹا، بدقسمتی کے ساتھ وہ آج بھی نہیں آئے ہیں۔ ارے سر، یہ میری بدقسمتی ہے یا کسی اور کی؟ مجھے لگتا ہے آپ کی بدقسمتی ہے۔ سر، مجھے چھٹی چاہیے۔ چھٹی؟ کیا بات ہے بیٹا؟ سر، میرے پاپا کی طبیعت بہت خراب ہے سر، مجھے گھر جانا ہے۔ اچھا، پاپا کی طبیعت خراب ہے؟ ہاں سر، بہت۔ لیو لائے ہو بیٹا؟ ہاں سر، لیو لایا ہوں۔ ایک منٹ میں۔ تو ٹھیک ہے بیٹا، لیکن جلدی آنے کی کوشش کرنا، ٹھیک ہے؟ سر، thank you, جلدی۔ جلدی آنے کی کوشش کرنا بیٹا۔ A few minutes later. I come in, sir? Come in. Good evening, sir. Good evening. سر، مجھے چھٹی چاہیے سر۔ کس لیے بیٹا؟ آپ نے تو پچھلے مہینے ہی چھٹی لی۔ سر، پچھلے مہینے میرا برتھ ڈے تھا سر، اس مہینے رشتہ دار گزر گیا ہے سر، اس کی تعزیت پر جانا ہے۔ اچھا۔ ہاں سر۔ کیا ہر مہینے آپ چھٹی مناتے ہو؟ پتہ نہیں کیا بہانے بناتے ہو۔ سر، پاپا سے بات بھی کرا سکتا ہوں سر۔ ہاں، کرا مجھے بات اپنے پاپا سے۔ Okay sir. السلام علیکم پاپا۔ وعلیکم السلام۔ آ پاپا، ٹھیٖک چھُو؟ آ ٹھیٖک بیٹا، ژٕ چھُکھا ٹھیٖک؟ آ ٹھیٖک۔ ییٚتہِ چھِ پرنسپل سر وَنان مےٚ کَرناو فادر سۭتۍ کَتھ۔ آ دِس بیٹا، بہٕ کَرَس کَتھ، دِس، دِس۔ اَدٕ سا اوکے۔ یہ لو فون، پاپا ہے فون پر۔ ہیلو۔ ہیلو، السلام علیکم سر، ٹھیک ہو؟ ہاں، وعلیکم السلام، آپ ٹھیک ہو؟ ہاں بس الحمدللہ جی، آپ سناؤ۔ بس میں بڑھیا ہوں، آپ سناؤ، آپ ساحل کے پاپا ہو؟ جی ہاں، میں ساحل کا پاپا ہوں۔ ہاں، کیا بات ہے سر؟ ہاں، چھٹی یہ مانگ رہا ہے، پتہ نہیں کس لیے مانگ رہا ہے چھٹی۔ سر، وہ ہمارا قریبی رشتہ دار ہے، اس لیے وہاں جانا ضروری ہے، ورنہ ہمیں کس لیے اس کو وہاں سے لانا پڑتا؟ نہیں۔ اس کا آنا ضروری ہے سر۔ نہیں، اس کے ایگزامز بھی آ رہے ہیں نا۔ سر، یہ جلدی واپس آ جائے گا سر۔ نہیں، وہ پھر آپ بولو گے کہ یعنی اس کا رزلٹ اچھا نہیں آیا ہے۔ جب یہ ایسے ہی چھٹیاں منائے گا سال بھر تو رزلٹ کہاں سے آئے گا اس کا اچھا؟ سر، اس کا آنا تو بہت ضروری ہے، وہ ہمارے بہت قریبی رشتہ دار ہے سر۔ چلو چلو، ٹھیک ہے، ٹھیک ہے، میں بات کروں گا اس سے۔ Okay, thank you sir. چلو ٹھیک ہے۔ سر کی بات؟ ہاں بیٹا۔ ہاں، کتنے دن کی چھٹی چاہیے آپ کو بیٹا؟ سر، مجھے 8-10 دن کی چھٹی چاہیے سر۔ دیکھو بیٹا، پچھلے مہینے بھی آپ نے چھٹی مانگی، 7 دن آپ نے پچھلے مہینے بھی لیے، اس مہینے بھی آپ چھٹی مانگ رہے ہو، اگلے مہینے تو آپ کا ایگزام ہے۔ سر، وہ تو مجھے پتہ ہے سر، پر مجھے جانا بہت ضروری ہے سر۔ میں کوشش کروں گا جلدی آنے کی سر۔ چلو ٹھیک ہے بیٹا، اب چھٹی میں دیتا ہوں آپ کو، مگر ایگزامس کا بھی خیال رکھنا۔ سر، کیونکہ ٹھیک ہے۔ پھر ایگزامس میں جب آپ کچھ نہیں لکھو گے تو پاس کیسے ہوگے؟ میں نوٹ ساتھ لے جاؤں گا سر۔ چلو ٹھیک ہے، مگر جلدی واپس آنا، ہاں؟ Okay sir. خیال رکھنا، ایگزامس ہے اگلے مہینے میں۔ Okay, okay sir. ہے، مےٚ چھُ پاپہٕ اوس، یہِ اوس مےٚ فرٛٮ۪نٛڈ۔ مےٚ چھِ birth day, election birth day وۄنۍ مَناوٕنۍ۔ یِم ترٛےٚ مَنایہِ مےٚ۔ تَتھ تِمَن اوس نہٕ خاص مَزٕ کینٛہہ۔ یَتھ چھِ مےٚ اَنٕنۍ سٲری پَنٕنۍ یار سٲری۔ A few minutes later. The next day. السلام علیکم سر۔ وعلیکم السلام۔ ہاں، کون بول رہے ہیں سر؟ سر، ٹھیک ہو؟ ہاں، میں ٹھیک ہوں۔ کون بول رہے ہیں؟ سر، میں کشمیر سے ساحل کا پاپا بول رہا ہوں۔ ہاں سر، بولیے۔ سر، ساحل کا 4 دن کے بعد برتھ ڈے آنے والا ہے، اسی کے لیے فون کیا تھا، اس کو 5-10 دن کی چھٹی چاہیے سر۔ سر، اس نے تو پچھلے مہینے مانگی نا چھٹی کہ میرا برتھ ڈے آ رہا ہے سر، اور کل بھی آپ نے فون کیا، بولا کہ ہمارا کوئی ریلیٹو، اس کی ڈیتھ ہوئی ہے، تو سر، میں نے کل فون کیا؟ ہاں، ساحل نے آپ سے بات کرائی نا کل۔ کبھی فون، میں نے آج پہلی بار فون کیا ہے آپ کو سر۔ کیا بول رہے ہو سر؟ ساحل نے کل مجھے آپ سے بات کرائی۔ ساحل وہاں سے نکلا ہے سر کہ وہیں پہ ہے؟ وہ نکلا ہے، کل ہی نکلا ہے جب آپ نے بات کی سر۔ سر، میں نے تو آپ سے آج پہلی بار بات کر رہا ہوں آپ سے، اس سے پہلے میں نے آپ سے کبھی بات نہیں کی ہے سر۔ اچھا، تو اس نے بات جس سے کرائی وہ کون تھا؟ اور اس نے بولا تھا کہ ہمارے مطلب ریلیٹو جو ہے اس کی ڈیتھ ہوئی ہے، تو اس کو چھٹی چاہیے۔ کسی ریلیٹو کی ڈیتھ ہو گئی ہے؟ ہاں۔ سر، مجھے سمجھ نہیں آ رہا ہے سر، آپ کیا بول رہے ہو؟ تو آپ بول رہے ہو کہ اس کا برتھ ڈے آ رہا ہے، تو پچھلے مہینے اس نے برتھ ڈے کی چھٹی مانگی تھی، تو میں نے دی تھی اس کو۔ سر، کوئی بات نہیں، جب وہ گھر پہنچے گا ساحل تو میں اس سے بولوں گا، ٹھیک ہے سر؟ چلو ٹھیک ہے، ٹھیک ہے سر، مجھے بات کرانا اس سے۔ سمجھ میں نہیں آ رہا ہے، پچھلے مہینے تو اس نے چھٹی مانگی تھی، بولا کہ میرا برتھ ڈے آ رہا ہے۔ لوکن آے؟ آ۔ ساحل صٲبَس چھُنہ صُبحَس نیُر گژھِ برتھ ڈے۔ آ۔ تٔمۍ کَریو مےٚ فون، مےٚ دوٚپ، دوٚپُن، بہٕ چھُس پَکان۔ فون کوٚر نا؟ اَوا، تٔمۍ کوٚر فون۔ تَتہِ چھا کالجہِ منٛز درٛامُت؟ آ، درٛامُت اوس۔ وَلہٕ یہِ کٔر زَن وارٕ کارٕ، وارٕ کارٕ۔ السلام علیکم۔ وعلیکم السلام، گوٚبرا ٹھیٖک چھُکھا؟ آ، اَصٕل پٲٹھۍ، صٲب چھا ٹھیٖک؟ ہے، بس آ دُعا۔ گوٚبرا ٹھیٖک چھُکھا؟ ٹھیٖک پٲٹھۍ، آ۔ آ، ٹھیٖک پٲٹھۍ، ژٕ چھُکھا ٹھیٖک؟ گوٚبرا، سفر ووتا اَصٕل؟ آ، سفر حظ اوس بَڑٕ جان۔ اَصٕل پٲٹھۍ ووتوا گوٚبرا؟ آ، اَصٕل پٲٹھۍ۔ بیٚیہِ ؤنِو تُہۍ؟ بس ٹھیٖک پٲٹھۍ۔ أسۍ ٲسۍ چٲنسٕے برتھ ڈے یَس انتظار۔ أسۍ ٲسۍ چٲنی کَتھ کران۔ کیکا ویکا چھُوا اوٚنمُت؟ وُنہِ اوٚن نہٕ کینٛہہ، مےٚ وَنیٛاو نفرَس تہٕ تٔمۍ ووٚن بہٕ واتناو ژیٖرۍ کیک۔ کیک اَننٲوۍزیو اَصٕل۔ ہے، مہ ہیٚیِو ٹٮ۪نشَن، آز واتہِ۔ أمۍ حظ چھِ تٔمِس ساے دِژمٕژ، گوٚبرا کیک اَنہِ، اَصٕل مہ رَٹ ٹٮ۪نشَن۔ مےٚ باسان ژےٚ گٔے ییٚتی بَنٕنۍ چاے، ہا؟ نہ، آرام کوٚر، آز گٔے زٕ دۄہ پَکان۔ اَدٕ ژٕ وَن ژٕ کَر بَنٕنۍ چاے؟ نہ، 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 بہٕ کَرٕ آرام، ہا؟ اَدٕ، اَدٕ، نیر، تھوٚکمُت چھُکھ، اَدٕ نیر۔ نیر اَوَر رٔٹِو ژور نیر پٮ۪ٹھ۔ نیر۔ مگر اَسہِ چھُنہٕ یہِ چیٖز تَس نِیُن۔ بہٕ گوس کامیابی گوٚژھ خۄدا صٲب۔ ہے، لَگہِ نا یا لاگہٕ بہٕ گۄپُن ڈاکٹر۔ ژٕ نہٕ پانہٕ لاگ، ژٕ نہٕ یہِ لاگ۔ مےٚ ٲس بدقٕسمتی۔ چلو، اَدٕ ٹھیٖک چھُ، أسۍ چھِ برٛونٛہہ کُن۔ چلو، بہٕ نیرٕ برٛونٛہہ کُن۔ ہے، اُمی جی، ہے، یہِ کوٚتٲنۍ گوٚو یہِ ٹٲٹھۍ صٲب؟ ہے، یہِ چھُ صُبحٲے گوٚمُت۔ سُہ گوٚو کیک اَننہِ، سُہ آسہِ پَکان۔ آ، پَتہٕ کَر اَنہِ؟ یورٕ آسان مےٚ یِم یار پَکان۔ پَکھ فون کَر۔ کر ژٕ فون۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ فِٹ پٲٹھۍ، گرٕ بار تُہۍ چھِو پانہٕ ٹھیٖک؟ Happy birthday, bro. Thanks, thanks, bro, thanks. گوٚبرا، ٹھیٖک چھِوا؟ Oh, nice. Hello. Thank you. وۄنۍ ما چھِ پیاران، تھوڑا جلدی، سارے فرٛٮ۪نٛڈ۔ ییٚکیٛاہ آو، ییٚکیٛاہ۔ آوا یہِ؟ یہِ ووت نزدیٖک، دوٚپُن، ییٚکیٛاہ اوس مےٚ لگان زٔمیٖن۔ آ، ٹھیٖک ہا گوٚو اَدٕ۔ او، ٹٲٹھ صٲب چھُ آز میٛانہِ کھۄتہٕ لۄکُٹ گوٚمُت۔ یہِ کیٛاہ؟ جوٲنی ہے، یَتھ وَنان جوٲنی۔ نَے آمٕژ جوٲنی۔ آ، اَتھ وَنان جوٲنی۔ وَلہ وۄنۍ۔ او، کیک زبردست۔ نایِس۔ کیک چھُ اَصٕل چھا گوٚبرا؟ زبردست۔ او، یہِ چھُ زبردست، ہاں؟ تیٚلہِ کَرو شروٗع۔ کر گوٚبرا، کر۔ شروٗع۔ Happy birthday to you. Happy birthday to you. چمچہٕ کَتٮ۪تھ چھِ؟ او، سٕنٛز چمچہٕ۔ مگر گوٚبرا، واقعی چھِ ژٕ یار بَنٲومٕتۍ۔ ہاں، یِمو چھُ مےٚ یِمو چھُ بَڑٕ اِنتظام کوٚرمُت۔ یہِ جوٗلہٕ لگا۔ ہتے۔ آ، وَلہ چلہِ حظ۔ اوہو، مگر تھٔنۍ چھِ اَتھ واریاہ زیادٕ۔ ہے، ژٕ مےٚ نا وَتھ اَتھ آسہِ گٲنۍ تہٕ منٛز۔ وَلہ کینٛہہ نہ آو نہٕ یَتھ۔ رَنٛداوَن وَسیُک نی۔ ہتے۔ گوٚبرا۔ او، تیٚلہِ کَرو سیلبریٹ۔ آز چھُ مےٚ کوٚڑمُت کیٛاہ اِنڈیاہَس نمبر 1 بیسٹ۔ چلو، ییٚلہِ ژےٚ یَتھ منٛز چھےٚ خۄش، تیٚلہِ لگاو۔ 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 ترٛاوُس پَتھر، ہاں؟ آ، آرام سان، آرام سان۔ کیک چھُ پونٛسَن۔ ترٛاو، ترٛاو۔ یہِ ترٛاوو پَتہٕ ہُمَن ہونٮ۪ن۔ یَتھ چھِ۔ سر، یہ میں نے ایگزام کے لیے کویسچن پیپر بنائے تھے سر، ان کو چیک کیجیے ذرا، ٹھیک ہے؟ پڑھائی کیسی چل رہی ہے؟ سر، پڑھائی تو بہت اچھی چل رہی ہے۔ چلو ٹھیک ہے، بچوں کا خیال رکھنا۔ ایگزام، مطلب، اس بار نا ہمارا رزلٹ جو ہے نا، ٹاپ پہ آنا چاہیے۔ وہ انشاءاللہ آ جائے گا سر۔ ہمارا کالج اس بار، مطلب، ہندوستان میں نمبر 1 پر آنا چاہیے۔ انشاءاللہ آئے گا سر۔ چلو۔ May I come in? Yes, come in. Good morning, sir. Yes, good morning. Good morning. سر، ٹھیٖک ہو؟ ہاں، میں ٹھیک ہوں ساحل بیٹا، آپ ٹھیک ہو؟ ہاں، بس بڑھیا سر۔ اور گھر میں سب ٹھیک تھے؟ بس دعا، دعا سر۔ برتھ ڈے آپ نے سیلیبریٹ کیا؟ اچھا، گھر میں پاپا نے بولا تھا۔ ہاں سر، برتھ ڈے منائی سر۔ اچھی سے منائی؟ ہاں، ہاں، بہت بڑھیا۔ تو بیٹا، مجھے ایک بات بول۔ ہاں سر۔ آپ نے تو پچھلے مہینے ہی چھٹی مانگی مجھ سے کہ میرا برتھ ڈے آنے والا ہے۔ سر، مجھ سے بھی دو بار اس نے مانگی تھی، یہاں پہ وہ لیو رکھے تھے، میں نے دو بار بولا تھا اس نے۔ ہاں، میں نے وہ دیکھی ابھی، یہ ہے نا؟ ہاں سر، یہی ہے۔ دو بار مجھ سے بھی اس نے لیو لے لی کہ مجھے برتھ ڈے ہے سر۔ ہاں بیٹا، بول، آپ نے جھوٹ کیوں بولا؟ اور پتہ نہیں آپ نے مجھے کس سے بات کرائی، بولا کہ یہ میرا پاپا ہے، اس سے بات کرو کہ ہمارا کوئی ریلیٹو جو ہے، اس کی ڈیتھ ہوئی ہے، مجھے جانا ہے ضروری۔ سر، میں نے آپ کو اپنے فرینڈ سے بات کرائی تھی سر۔ سر، میں ڈر رہا تھا آپ کو بولنے میں سر، کیونکہ پہلے بھی میں تین بار آیا تھا سر، اس لیے سر ڈر رہا تھا سر۔ ہمارے کشمیر میں ہم چار چار بار برتھ ڈے منا رہے ہیں سر۔ مطلب؟ مطلب یہ سر کہ جو پہلی برتھ ڈے ہم منا رہے ہیں، وہ سر ہم ہاسپٹل کی طرف سے منا رہے ہیں سر۔ جو دوسری ہے وہ سکول کی طرف سے سر۔ تیسری جو ہے وہ I D proof کی سر، اور چوتھی جو ہے نا وہ الیکشن کی سر، اس لیے سر۔ مطلب کہ ہاسپٹل، سکول، آدھار کارڈ اور الیکشن، ان، مطلب جو ڈیٹ آف برتھ ہے وہ آپ کو میچ نہیں ہو رہی ہے؟ نہیں سر۔ کیوں نہیں ہو رہی؟ آج تو ڈیجیٹل انڈیا ہے، کشمیر کی سرکار ابھی بھی سو رہی ہے۔ ہاں سر، ابھی بھی سو۔ اصل میں مجھے اپنی جو ڈی او بی ہے سر، مجھے پتہ نہیں ہے سر، اس لیے میں نے ٹھیک بھی نہیں کروائی سر ابھی تک سر۔ مطلب آپ کو اصل میں پتہ کیوں نہیں ہے؟ دیکھو، اصل میں تو آپ کی ڈی او بی جو ہوگی وہ تو ہاسپٹل سے ہی شروع ہوگی، ہاسپٹل یا تو آنگن واڑی سے، وہی ٹھیک کرانا، ہر جگہ وہیں پہ لکھانا۔ چلو ٹھیک ہے سر، بہت بہت ہاں، اور یہ سال میں چار چار بار برتھ ڈے مت منانا۔ نہیں سر، اب میں ایک ہی بار مناؤں گا، اپنے فرینڈز کو بھی بولوں گا اپنی ڈی او بی ٹھیک کروائے۔ ہاں، سب کو بولنا DOB سیدھا کروائے۔ Thank you, thank you. چلو، ٹھیٖک ہے۔ السلام علیکم دوستو، اُمید چھِ سٲری آسَن ٹھیٖک۔ اُمید چھِ تۄہہِ آسنو سٲنۍ ویٖڈیو پسنٛد یِوان۔ اگر تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، تیٚلہِ کٔرِو سٲنۍ ویٖڈیو لایِک، شِیر، کومٮ۪نٛٹ۔ یُس یہِ ویٖڈیو بنوو اَسہِ، یہِ اوس DOB پٮ۪ٹھ، مطلب DOB پٮ۪ٹھ کہِ اَسہِ چھِنہٕ پَنٕنۍ یُس اَسہِ رِیَل DOB چھِ آسان، صحیح DOB، سُہ چھِنہٕ پَتہ آسان اَسہِ کہِ اَسہِ اگر مطلب یِتھ پٲٹھۍ اَسہِ یَتھ ویٖڈیوَس منٛز ہاوو ژورَن جایَن، ژورَن جایَن چھِ آسان ژور DOB، مطلب آدھار کارڈَس پٮ۪ٹھ گٔے اَسہِ اَکھ DOB، election کارڈَس پٮ۪ٹھ گٔے بیٛاکھ، سکوٗل والٮ۪ن نِش گٔے بیٛاکھ، یِتھَے پٲٹھۍ یُس ہاسپِٹَل DOB سُہ چھِ آسان اَسہِ بدل۔ مہربٲنی کٔرِتھ سٲری بٲے کَرَن پَنٕنۍ پَنٕنۍ DOB صحیح، مطلب ٹھیٖک کَرَن۔ بیٚیہِ چھِ کَرٕنۍ کٲم، یُس یہِ سٲنۍ چَنَل چھِ کٲشِر برادٔری، یہِ چھِ کَرٕنۍ سَبسکرایب۔ واریاہو چھُکھ سَبسکرایب کوٚرمُت، مگر تِمو چھُکھ نہٕ بیل آیکَن آلَس پٮ۪ٹھ تھوٚومُت کینٛہہ۔ تِم تھاوَن سُہ آلَس پٮ۪ٹھ، بیٚیہِ یَس سَبسکرایب کَرٕنۍ چھِ، سُہ کَرِ سَبسکرایب۔ باقٕے لَو you all.